We are honored to have Tarigami साहब here with us. Tarigami साहब को तो हमने बचपन से सुनते आ रहे हैं। आज हमको वो, he will share his pearls of wisdom with us. پننٮ۪ن منٛز بِہِتھ، پننِس گرس منٛز، مےٚ چھُنہٕ، وَنہٕ کِتھ پٲٹھۍ بہٕ وَنہٕ، کوتاہ واریاہ وقت گوٚو ژھٮ۪نہٕ گٔمتِس، ژھٮ۪نہٕ گٔمتِس۔ چھٔکراونہٕ آیہِ بٹھٮ۪ن تہٕ بیرن، چھٔکراونہٕ آیہِ۔ از تِم تہِ پریشان، تِم تہِ حٲران، یِمو دُنیارٕ کِس بیلِس منٛزٕے پنُن فیوٗچر سمجھ۔ دۄگنیار ورتاونُکُے سودا ہٮ۪تھ مٲدانس منٛز درٛایہِ، از تہِ باسان تِمن شاید سوداہس چھُنہٕ از باو کُنہِ جایہِ۔ از چھُ تِمن تہِ کینٛژن یہِ احساس۔ مےٚ نِش چھُنہٕ یہِ پولیٹیکل کوسچن، سیاسی سوال، ڈاکٹر صٲب تۄہہِ ووٚنوٕ۔ از چھُنہٕ موقعہٕ ییٚتٮ۪تھ سیاست چھُکاونُک۔ سُہ چھُنہٕ اَمہِ موٗجوٗب، کیٛازِ یہِ چھَنہٕ سیٲسی اکھ محفل کینٛہہ، میانہِ سونٛچہِ مُطابق۔ کٲشرٮ۪ن ہُنٛد جمع گژھُن، ژھٮ۪نہٕ گٔمٕتٮ۪ن ہُنٛد پننِس گرس منٛز پنُن آلو دِنُک، تتھ دِمو نہٕ سیاست ناو کینٛہہ۔ سۄ چھَنہٕ سیاست۔ تتھ چھُنہٕ اکہِ جماعتُک رنگ کینٛہہ۔ میانہِ وطنٕچ تاریخ چھِ گواہ، میانہِ وطنٕچ تاریخ چھِ گواہ، سٮ۪ٹھاہ زیٖٹھ تاریخ، تھٮ۪کٕنۍ لایق تاریخ۔ از چھُ بار بار حالیہ موجودہ حالاتن منٛز یِوان وننہٕ کینٛژن مُلکن مُتعلق، تِہُنٛد سِوِلایزیشنل پاسٹ ہسٹری چھِ سٮ۪ٹھاہ زیٖٹھ۔ مےٚ چھُ واللہ جیرٕ یِوان، دَپان چھُس بہٕ تہِ کَرٕ ہا سیٖنہٕ مُژرٲیِتھ، وَنہٕ ہا بہٕ تِمَن، اَسہِ کُنَتھ تہِ ترٛٲیتو نظر، أسۍ چھَنہٕ ہَتَن منٛز یِوان گٔنٛزراونہٕ کینٛہہ۔ سٲنۍ تاریٖخ تہِ چھِ ساسہٕ بٔز ؤری روٗزمٕژ، ساسہٕ بٔز ؤری۔ زیٖٹھ کِتاب۔ نادان چھِ تِم تواریٖخی طور۔ کول صٲب، تُہۍ تہِ بوٗزِو آز میانہِ کتھٕ، مگر دۄشوے کن چھِ یَلہٕ تھاوٕنۍ۔ بوے چھُ مےٚ، تَمے حیثیت چھُس بہٕ کتھ کران۔ کانٛہہ پرِ سبق، کینٛہہ ورق گردٲنی کرِ، مگر مٔشرایہِ یہِ کِتاب چھِ کیٛاہ؟ کِتابہِ ہُنٛد سلسلہٕ کر چھُ شروٗع گوٚمُت؟ مےٚ باسان، جانکٲری منٛز روزِ کمی۔ تاریخ چھِ گواہ، تاریخ چھِ گواہ، اتھ چھنہٕ ملاوٹٕچ ضروٗرت کینٛہہ۔ شاید اکھ سُہ سبجیکٹ اکھ، یتھ نہٕ ملاوٹ کرنہٕ سۭتۍ چھُنہٕ بدلان تمیُک، نہ چھُ تمیُک نفس بدلان، نہ چھُ تمیُک روح بدلان، نہ چھُ تمیُک اکھ، یتھ أسۍ ونو، اکھ حُسن بدلان۔ مےٚ چھُ وٕنکیٚنَس یوٚتامَتھ کشمیٖرُک تعلُق چھُ، کیٛاہ کیٛاہ بٔنِتھ آو، کیٛاہ کیٛاہ وُچھ مےٚ۔ گرٕ ترٛاوُن گوٚو کہِ بہٕ چھُس ساروی کھۄتہٕ گۄڈٕنیُک اکھ نفر، ییٚمِس دسمبر نومبرس 1991 منٛزٕے پیوٚو گرٕ ترٛاوُن۔ پنٕنۍ پٲر ترٛاوٕنۍ۔ اتھ چھُ وٕنکیٚنس تہِ اسہِ ترٛسل صٲب، ڈی این ترٛسل صٲب گواہ، تِہنٛدِ وساطت، سرکار کہِ وساطت سۭتۍ بیٹے مےٚ سرکٲری جاے جوٚمِس منٛز۔ بہٕ اوسُس ایڈوانسڈ پارٹی، ییٚمہِ ساتہٕ زن اسہِ سیکریٹریٹٕکۍ مُلٲزِم چھِ گژھان، سیکریٹریٹ دربار مو چھُ گژھان، تتھ چھِ سوزان گۄڈٕنِکۍ کینٛہہ نفر یِم زن تتہِ نظر گُزر تھاین، کُس کتٮ۪تھ بیٚہہِ۔ شاید بہٕ تہِ اوسُس ایڈوانسڈ پارٹی منٛز پننٮ۪ن باین بیٚنٮ۪ن استقبالس منٛز تتہِ کھڑا۔ بہٕ چھُس گواہ، بہٕ چھُس گواہ۔ کانٛہہ ترٛایہِ نہٕ کٲنٛسہِ ہٕنٛدِ، بوٚڑ حٲکِم ٲسۍتن، پنٕنۍ پٲر ترٛایہِ نہٕ کینٛہہ۔ کانٛہہ۔ یہِ چھَنہٕ کُنہِ جایَن۔ بہٕ چھُس گواہ ٹھاٹھیا۔ تٲرۍ اوس۔ مےٚ بیٹیو ؤلۍ ؤلۍ کمرٕ تتہِ بیٚہنُک۔ مگر ییٚلہِ میٲنۍ بٲے بیٚنہِ درٛایہِ، نہ ٲس گٲڑۍ کُنہِ، نہ اوس استقبال کُنہِ، نہ ٲسۍ بٔڑۍ بٔڑۍ مکانہٕ تتہِ۔ تتہِ ٲسۍ مٔہۍ مچھِ، مٔہۍ تہٕ مچھو کوٚر استقبال۔ بہٕ چھُس گواہ۔ بار بار چھُ یِوان یہِ وننہٕ أکِس خاص شخصیت سُنٛد ناو ہٮ۪تھ کہِ تٔمۍ کٔرۍ فیسلٹیٹ۔ بہٕ چھُس ییٚتٮ۪تھ تۄہہِ برونٛٹھٕ کنہِ اقرار کران کہِ میں گواہ ہوں۔ تمہِ دۄہ اوس ڈویژنل کمشنر اسہِ کشمیری بقایا صٲب جوٚمِس منٛز۔ مےٚ آیہِ، گاندھی نگرس منٛز اوسُس بہٕ، کینٛہہ نفر آیہِ کٔشیٖرِ ہٕنٛدۍ پننہِ علاقٕکۍ۔ تِمو ووٚن میانٮ۪ن بچن، میانہِ گرٕ واجنہِ، یُس ییٚتہِ کیٛاہ چھِ کران، خطرٕ چھُ أمِس، تۄہہِ چھُو نہٕ خطرٕ کانٛہہ۔ سیٚدِ بٕتھِ ووٚنُکھ بِچاریو، تِمو ووٚن سیٚدِ بٕتھِ۔ صُبحُک چھُس بہٕ وۄتھان، اَتہِ نہٕ کِہیٖنۍ، اَتہِ نہٕ بہٕ کُنُے زوٚن، تِم وٲتمٕتۍ گرٕ واپس۔ کینٛہہ دۄہ گٔے، فون اوس نہٕ ٹاٹھا کٲم کران، فون اوس نہٕ۔ تٲرگٲمِس منٛز اوس نہٕ فون کینٛہہ، ڈاک خانُک فون اوس، سُہ تہِ اوس نہٕ تَتہِ کٲم کران کینٛہہ۔ پتہٕ وٲژ مےٚ شیٚچھ کینٛہہ دۄہ گٔژھِتھ، دوٚپُکھ یوٗتُے، تِمن گوٚو حملہٕ۔ مےٚ ٲس بٔچی، بیٚیہِ ٲس مےٚ گرٕ واجِنۍ، تِمن گوٚو حملہٕ، تِم چھِ ژھٮ۪پہٕ ژھٲنٛڈِتھ، خبر بٔچِتھ چھا یا نہ چھا۔ بہٕ گوٚوس بقایا صٲبس، دوٚپُن، مےٚ مہٕ وَن، ژٕ وَن گورنر صٲبس۔ گورنر صٲبس گوٚوس۔ میٲنِس وننس پٮ۪ٹھٕے رتندر کول صٲب چھُ وٕنکیٚنس تہِ زِندٕ، سلامت روٗزِن۔ مےٚ دوٚپُس، تٔمۍ سٕے کٔرِو تُہۍ فون، سُہ زانہِ اَسہِ۔ اَدٕ بچے مےٚ گرِکۍ، تِم گٔیے واپس۔ سوال تِمن، سوال تِمن، مےٚ کُس درخواست اوس دیُتمُت گرٕ ترٛاونہٕ خٲطرٕ۔ مےٚ کٔمۍ دیُت کانٛہہ اِنسینٹِو؟ بہٕ کٔمۍ ورگلووُس؟ ٹاٹھیا، مےٚ وُچھ پننیو أچھو اَکہِ دۄہ کشمیٖری پنڈت یِم بٔڑِس تعدادس منٛز آیہِ تہٕ پتہٕ ٲس نہٕ جاے کُنہِ جایَن۔ جلوٗس کوٚڑ اَسہِ راج بھونس برونٛٹھٕ کنہِ اور میں نے وہاں کہا، گورنر صٲب نٮ۪بر نیر، کتھ کر اَسہِ سۭتۍ۔ یِم چھنہٕ پتھرِ پیٚمٕتۍ کینٛہہ، یِم چھِ محلن منٛز روزن وٲلۍ آز ژےٚ فریاد کران۔ یِہنٛدِ خٲطرٕ چھنا وۄنۍ ییٚتہِ تہِ چھپن جاے روٗزمٕژ؟ میں نے کہا اور میں یہاں دہراتا ہوں۔ چھُس نہٕ بہٕ تۄہہِ خۄش آمد کران کینٛہہ، بہٕ چھُس نہٕ یہِ خۄش آمد کران کینٛہہ۔ ییٚلہِ اَکہِ وِزِ بِل آیہِ اَننہٕ اسمبلی منٛز، سۄ ٲس تۄہہِ مُتعلق، شراینن مُتعلق ٲس بِل۔ تَمہِ پتہٕ ووٚن أکۍ ساتھیَن، دوٚپُن، نہ، اَتھ کٔرِو ایمنڈمنٹ، اَتھ منٛز تھٲیِو، اَتھ گژھِ ہُمہِ کمیونٹی ہُنٛد تہِ کانٛہہ ممبر آسُن۔ I was the lone voice who stood up. میں نے کہا، تۄہہِ کۄس ایمنڈمنٹ چھو کٔرمٕژ اوقافس منٛز، امہِ کمیونٹی ہُنٛد گژھن تتھ منٛز ژور نفر آسٕنۍ۔ یار، میں تھا، بہٕ چھُس نہٕ ٹاٹھیا تۄہہِ خۄش کرنہٕ خٲطرٕ یِم کتھٕ ونان۔ نو، مےٚ چھِ اکھ سٹرانگ فیلنگ اکھ روٗزمٕژ بچپن پٮ۪ٹھ وُنِس تامتھ۔ بُتھ بدلووُم نہٕ، تھڑ بدلووُم نہٕ کینٛہہ، کتھ بدلووُم نہٕ کینٛہہ، نفع تہٕ نۄقصان سوٗنٛچُم نہٕ کینٛہہ۔ بہٕ چھُس از تہِ ونان، میٲنِس یتھ وطنس، یتھ وطنس یُس دکن تہٕ دالٮ۪ن منٛز ہٮ۪نہٕ آو، یُس ٹھۄلہِ ٹھۄلہِ منٛز کراس فایرس منٛز آو۔ مےٚ ووٚن پٔتمِس چُناوس منٛز تہِ، الیکشنس منٛز تہِ، ییٚتہِ چھُ کٲنٛسہِ تکلیف آسان، تِم چھِ مےٚ نِش فون کران، باقین نِش، دپان، اسہِ گژھِ سُشیل رازدان صٲبس نِش، کر تہٕ اسہِ۔ ہے ٹاٹھیا، یہِ چھُنہ سُے سُشیل رازدان یُس ژٕ ژھانڈان چھِہن؟ یہِ چھُنہ سُے سُشیل رازدان یُس زن اسہِ نِش ژھٮ۪نہٕ چھُ گوٚمُت؟ اکھ سوال، اکھ سوال، کٲشرِ سماجٕکۍ یِم تہِ خٲر خواہ چھِ، کٲشرِ سماجٕکۍ، کٲشرِ تمدنٕکۍ، کٲشرِ تہذیٖبٕکۍ، ایک سوال میں ان سے کرتا ہوں۔ ہُمۍ کیٛاہ کوٚر، ییٚمۍ کیٛاہ کوٚر، وۄپر ٲسۍ۔ سانہِ منڈلِکۍ ٲسۍ نہٕ۔ مگر مےٚ ؤنِو اکھ کتھ، اسہِ کیٛاہ کوٚر پانہٕ ؤنۍ؟ اکھ ساما ہیٚتۍ۔ واللہ، اکھ سام، کٕہٕنۍ کٲنٛسہِ ہُنٛد زخم ہیٚکہِ نہٕ وۄنۍ، یُس ژھٮ۪نہٕ گوٚو، سُہ ہٮ۪کن نہٕ بہٕ نَیہِ سرٕ، بہٕ ہٮ۪کن نہٕ پنُن اشوک، کۄلگامیُک اشوک، کھلبراڑیُک اشوک، سُہ ہٮ۪کن نہٕ بہٕ نَیہِ سرٕ زِندٕ کٔرِتھ کینٛہہ۔ ناڑِ مرگہِ ہٕنٛدۍ تِم بے کس ہٮ۪ککھ نہٕ بہٕ نَیہِ سرٕ زِندٕ کٔرِتھ کینٛہہ۔ میرا ایک سوال ہے، میرا ایک سوال ہے، کیا کھویا کیا پایا؟ یہِ چھُنہٕ تۄہے یوت سونٛچُن کینٛہہ، یہِ چھُ سونٛچُن مےٚ تہِ، یہِ چھُ سونٛچُن مےٚ ہِوٮ۪ن باقٕے دوستن تہِ، یِم نہٕ یتھ اجتماعس منٛز از ییٚتٮ۪تھ چھِ۔ سام چھِ ہیٚنہِ، اتھ منٛز چھنہٕ کانٛہہ زٕ رایہِ۔ یہِ چھُنہٕ فیور کانٛہہ یتھ کمیونٹی یا ہۄتھ کمیونٹی کینٛہہ۔ یہِ چھُنہٕ اکھ group of people at stake۔ یہِ چھِ سٲنۍ اینٹایَر آیڈینٹی، سٲنۍ اینٹایَر ہسٹری، سٲنۍ اینٹایَر ایگزسٹنس ایٹ سٹیک۔ سٲنۍ، تَتھ منٛز چھُس بہٕ تہِ شٲمِل۔ اَمہِ موٗجوٗب نہٕ کینٛہہ بہٕ چھُس کَڑنہٕ آمُت، اَمہِ موٗجوٗب بہٕ تہِ چھُس ییٚمے میٚژِ منٛز پٲدٕ گوٚمُت۔ پرٛٮ۪تھ کٲنٛسہِ کٲشرِ سٕنٛدِ خٲطرٕ۔ اور اکھ گُزٲرِش کَرٕ ٹاٹھیا، وۄنۍ وَنہٕ بہٕ تۄہہِ بیٚیہِ، تۄہہِ کَرٕ بہٕ گُزٲرِش، ییٚتٮ۪تھ چھِ واریاہ دوس۔ سیاست بٔج گٔے واریاہ۔ لفظ چھُس بہٕ کران استعمال، سیاست بٔج گٔے واریاہ۔ سٲنۍ زخم گٔژھۍ نہٕ بازار سجاونہٕ خٲطرٕ کُنہِ رنگہٕ تہِ استعمال گژھٕنۍ کینٛہہ۔ یہِ گوٚژھ ایجنڈا أزکہِ ییٚمہِ اجتماعُک آسُن۔ سٲنۍ زخم چھِ واریاہ، واریاہ زخم۔ وَچھ گٔے خٲلی، تَتھ چھُنہٕ شک کینٛہہ، مگر علاج چھُنہٕ۔ الزام دِنۍ، الزام رَٹٕنۍ، پوینٹس چھَنہٕ سکور کَرٕنۍ کینٛہہ، سیاست چھَنہٕ کَرٕنۍ کینٛہہ۔ بہٕ کَرٕ آز تہِ وقتہٕ کٮ۪ن حٲکِمَن، دِلہِ پٮ۪ٹھ یوٚتامَتھ سارنٕے حٲکِمَن یِہوٚے گُزٲرِش، خاص طور حٲکِم چھِ یِوان تہِ گژھان تہِ۔ بہٕ ما چھُس ڈَلان؟ ییٚتٮ۪تھ بہٕ ڈَلہٕ، تَتٮ۪تھ کٔرۍزیو مےٚ ٹھیٖک۔ سرکار چھِ یِوان تہِ تہٕ گژھان تہِ، مگر میون مُلُک، بہٕ وَنہٕ نہٕ وطنٕے یوت کینٛہہ، میون مُلُک سٮ۪ٹھاہ تھدِ پایُک مُلُک۔ اَتھ شرٛپَن بانہٕ واریاہ، اَتھ شرٛپَن بانہٕ واریاہ۔ دَکہٕ دٲلۍ چھِ سانہِ ہسٹری منٛز کم روٗدۍمٕتۍ۔ اگر آمٕتۍ چھِ، وۄپرو چھِ دِتمٕتۍ، وۄپرو چھِ ہیٚچھنٲومٕتۍ۔ سانہِ میٚژِ منٛز چھُ وۄپرن جاے تہِ بیٹھٲومٕژ، پناہ تہِ بیٹھومُت۔ بہٕ کرٕ یِہوٚے گُزٲرِش تمام مُلکہٕ کٮ۪ن رہنُماہن، سمٲجی سیٲسی کارکُنن، اَسہِ سٲدِو۔ أسۍ چھِ ژھٮ۪نہٕ گٔمٕتۍ، سون وطن چھُ بِکھریومُت۔ اَسہِ دِیِو موقعہٕ پنُن اول سنبھالنُک، اَسہِ کٔرِو مدد۔ بہٕ کیٛاہ کرٕ لگس؟ بہٕ وَنہٕ اکھ کتھ اکھ۔ اشوک جی، تُہۍ زٲنِو، ییٚمہِ ساتہٕ زن واریاہ کانفرنسہٕ دِلہِ منٛز آسہٕ گژھان، اپٲرِم یپٲرِم ٲسۍ یِوان، ییٚتِکۍ تہِ ٲسۍ یِوان۔ اکھ کانفرنس گٔیہِ 2005 منٛز شاید دہلی منٛز۔ تتھ منٛز ٲسۍ اپٲرِم تہِ، تتھ منٛز ٲسۍ ییٚتِکۍ تہِ۔ مےٚ کوٚر تقریٖر تتہِ، فون کوٚرُم، فون آم، دوٚپُکھ، "فلٲنۍ بچہِ، بٲے سُنٛد بچہِ آو مارنہٕ۔" لۄکُٹ بچہِ۔ نرملا دیش پانڈے ٲس، پروفیسر انورادھا، تِم تہِ ٲسۍ، باقٕے تہِ ٲسۍ۔ تتہِ ووٚن کینٛژو، دوٚپُکھ، "أمِس موٗد بچہِ، أمِس آو مارنہٕ بچہِ۔ أسۍ کرو اکھ تعزیتُک اظہار، لانہٕ زٕ لیکھو، تعزیت کرو۔" ییٚلہِ کٲنٛسہِ مران کانٛہہ، تٔمِس چھِ تعزیت کران۔ بڑِ قدُک نفر ووٚتھ تھوٚد، بڑِ قدُک نفر ووٚتھ تھوٚد تتہِ۔ بٔڑِس أکِس پلیٹ فارمس اوس زیُٹھ، بٔلِس پلیٹ فارمس، زانٛہہ کٲلۍ پرٛژھزیو مےٚ، پگاہ کٲلۍ کٮ۪تھ ناو تہِ ونہٕ اگر ضروٗرت پیٚیہِ۔ تھوٚد ووٚتھ، دوٚپُن، "أسۍ چھِنہٕ امہِ خٲطرٕ آمٕتۍ یوٚت کینٛہہ۔ اگر تُہۍ یہِ لفظ استعمال کٔرِو تعزیتُک، أسۍ کرو واک آوُٹ، أسۍ گژھو واپس گرٕ۔" مےٚ ہیٚزیو حساب، کُس دۄہ اوس، تٲریٖخ تہِ دِمہٕ بہٕ، FIR تہِ دِمہٕ بہٕ، کم نفر تہِ ٲسۍ، تہِ کٔرۍزیو معلوٗم۔ لگس بہٕ ونہٕ، کیازِ چھُس بہٕ ونان؟ یہِ چھُنہٕ میانہِ دادیُک سوال۔ بہٕ چھُس دپان، أچھن اوس گاش تہِ مۄکلیومُت، أچھن اوس گاش تہِ مۄکلیومُت۔ پتولاکن کوٚر بیٚیہِ أکۍ نفرن، بیٚیہِ ژورو نفرو، ہے توتہِ مہ کٔرِو مذمت اتھ واقعہس، وٲرۍداتس، یہِ چھُ مذمتس لایق، مگر مہ کٔرِو۔ توتہِ اوس یہِ پارٹِسِپنٹ ییٚتہِ تٲرۍ گٲمۍ۔ تٲرۍ گٲمۍ چھُ یتھ اجتماعس منٛز حصہٕ دار، پارٹِسِپنٹ۔ اکھ لفظ کٔرِو استعمال، کُس لفظ؟ کہِ أسۍ سا چھِ أمِس سۭتۍ اظہارِ تعزیت کران۔ وہ پھر کھڑے ہو گئے، دوٚپُکھ، "اَسہِ چھُنہٕ منظوٗر۔" یہِ چھَنہٕ شیمٕے، اَتھ چھُنہٕ لفظے لگس، اَتھ چھُنہٕ لفظ۔ بڑِ قدٕکۍ نفر۔ لیکن میں نے تب بھی حوصلہ چھوڑا نہیں۔ میں نے کہا، میں ایک شہری رہوں گا، شہری ہوں۔ اکھ بچہِ آو مارنہٕ، بیٛاکھ بچہِ تہِ، اگر واریاہ بچہِ گٔے، تَمہِ پتہٕ تہِ سون آلو للہٕ دٮ۪دِ ہُنٛد دوٚپ، للہٕ دٮ۪دِ ہُنٛد دوٚپ، شیخ العالمہٕ سُنٛد، نُندٕ ریشہِ سُنٛد دوٚپ، سُہ چھُ سٲنۍ پہچان۔ تَتھ پہچانہِ کرو أسۍ رٲچھ، تاکہِ یُس تہِ بچہِ سایہِ آسہِ تَمہِ گاشُک۔ یَتھ اَنہِ گٔٹِس مُقابلَس منٛز چھِ سُے ژونٛگ آز تہِ ضروٗرت، یِنہٕ وٲلِس وقتَس منٛز تہِ ضروٗرت۔ مرحبا تۄہہِ، یِمو یُتھ اجتماع، یِژھ میٖٹِنٛگ کرنُک آغاز کوٚر، شروٗعات کٔرۍ۔ اَمہِ برونٛٹھ تہِ ٲسوٕ تُہۍ کران، باقٕے تہِ ما آسن کران۔ مرحبا، مُبارک۔ کر پھۄلہِ گاش، انتظار کرو۔ مگر طاہر گٲمِس چھُ یقیٖن ماخم، راتھ کۭژاہ تہِ ٲسۍتن زیٖٹھ، راتھ کۭژاہ تہِ ٲسۍتن زیٖٹھ، صبحُکِس گاشس چھُ ضروٗر پھۄلُن۔ بہٕ آسا یا نہ آسا، انتظار کرو تتھ لمحس۔ یِکوَٹہٕ رٔلِتھ۔ بہت بہت شُکریہ۔